بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ ٹاٹھیو بچو، آز یُس أسۍ چیپٹر پرو پننہِ ہسٹری منٛز، سیونتھٕچ یتھ ہسٹری منٛز، چھِ The Delhi Sultans, the rulers of Delhi۔ یِتھ کٔنۍ زن یہِ کتھ تھٲیِو تُہۍ یاد کہِ 12مہِ ہجری تامَتھ، 13مہِ صدی تامَتھ اوس نہٕ دِلہِ منٛز کانٛہہ اہمیت کِہیٖنۍ، بلکہِ أنٛدۍ پٔکۍ یِم زَن باقٕے ٲسۍ، اَتھ کیٛاہ چھِ وَنان، علاقہٕ، تِمَن منٛز ٲسۍ بَجہِ بَجہِ مضبوٗط سلطنتہٕ، ہِندُستان کِس جنوٗبَس منٛز، یَتھ أسۍ ساوُتھ وَنان چھِ، یا یِتھَے کٔنۍ بنگال سایڈَس وغیرہ اَپٲرۍ۔ دِلہِ ٲس نہٕ کانٛہہ خاص اہمیت۔ کاویری ڈیلٹا یُس زَن اوس، یہِ اوس سینٹر اکھ لارٕج کِنٛگڈمَن ہُنٛد۔ یَپٲرۍ أسۍ وٕچھان چھِ، یِتھَے کٔنۍ شُمال سایڈ اوس، یِتھَے کٔنۍ ایٖسٹ سایڈ اوس۔ البتہ یُس زَن پٔٹِکیوٗلَر دہلی یُس زَن چھِ، اَتھ ٲس نہٕ کانٛہہ تِژھ اہمیت ییٖتِس ٹایمَس کِہیٖنۍ، کانٛہہ سلطنتھا ٲس نہٕ بٔڑ اَتہِ کِہیٖنۍ۔ تہٕ 13مہِ صدی، 12مہِ صدی منٛز یُس زَن چھِ، first became the capital of a kingdom under the Tomara Rajputs، یعنی سٹارٹ کوٚرُکھ اَتھ راجپوٗتو، یَتھ منٛز یُس أسۍ وٕچھان چھِ کہِ 12مہِ صدی منٛز۔ اَمہِ پَتہٕ راجپوٗتو پَتہٕ یِم زَن ٲسۍ، پَتہٕ پوٚک یہِ برونٛٹھ کُن۔ راجپوٗتو منٛز اوس، اَمہِ پَتہٕ گوٚو اَتھ کیٛاہ چھِ وَنان، 12مہِ صدی منٛز آیہِ چوہانٕز، یِمَن منٛز زَن اَتھ کیٛاہ چھِ وَنان، چوہانو پَتہٕ آیہِ پَتہٕ یِم زَن مُسلِم ڈایناسٹی، یُس زَن یَتھ ٹایم ٹیبلَس سۭتۍ تٲرِو تُہۍ فِکرِ۔ راجپوٗت ڈایناسٹی آو، تُماراز آو، أمِس اوس تُماراو منٛز آو اننگا پالا اوس یہِ 1130 پٮ۪ٹھٕ 1145، اَتھ کیٛاہ چھِ وَنان، یُس زَن یہِ پیٖریڈ اوس، أرلی 12تھ سٮ۪نچُری، 1165س تامَتھ۔ تہٕ اَمہِ 1165 پٮ۪ٹھ آیہِ پَتہٕ یِم زَن چوہانٕز آیہِ، یِمو زَن دِل پَنٕنۍ، مطلب، راجدھٲنی بَنٲوٕکھ یا دِل پَنُن مرکز بَنووُکھ۔ 1175 پٮ۪ٹھٕ 1192س تامَتھ اوس پرٛتھوی راج چوہان، یُس زَن مشہوٗر اَمیُک بادشاہ اوس۔ اَمہِ پَتہٕ آیہِ پَتہٕ أرلی تُرکِش روٗلٲرٕس، یِم زَن تُرک روٗلٲرٕس یِمَن زَن اوس، یِمَن منٛز گۄڈٕنیُک قطب الدین ایبک اوس، 1206، 1210، یِتھَے کٔنۍ شمس الدین التمش اوس، 1210 پٮ۪ٹھٕ 1236س تامَتھ۔ یِتھَے کٔنۍ رضیہ سلطانہ، یُس زَن أمۍ سٕنٛز کوٗر ٲس، 1236 پٮ۪ٹھ 1240س تامَتھ۔ یِتھَے کٔنۍ غیاث الدین بلبن، 1266 پٮ۪ٹھٕ 1287س تامَتھ۔ تہٕ اَمہِ ڈایناسٹی پَتہٕ آیہِ، یُس زَن خلجی ڈایناسٹی آیہِ، 1290 پٮ۪ٹھٕ 1320س تامَتھ۔ جلال الدین خلجی اوس، یِتھَے کٔنۍ أمِس پَتہٕ آو علاؤالدین خلجی۔ تہٕ یِمَن پَتہٕ آو تغلق ڈایناسٹی، یُس زَن مُسلِم ڈایناسٹی ٲس بیٛاکھ، یَتھ منٛز غیاث الدین تغلق اوس، یِتھَے کٔنۍ محمود تغلق اوس، فیروز شاہ تغلق اوس۔ غیاث الدین تغلق 1320 پٮ۪ٹھٕ 1304س تامَتھ، 1304 پٮ۪ٹھ اوس پَتہٕ محمود تغلق، 1351س تامَتھ، یِتھَے کٔنۍ فیروز شاہ تغلق 1351 پٮ۪ٹھ 1388س تامَتھ۔ تہٕ اَمہِ پَتہٕ آیہِ سید ڈایناسٹی، یِمو زَن 1414 پٮ۪ٹھ 1451س تامَتھ دِلہِ منٛز، مطلب، دِل پَنٕنۍ مرکز بَنوو، یِمَن منٛز خاص اَمیُک اَتھ یہِ اَکھ بادشاہ اوس خضر خان۔ یِتھَے کٔنۍ آیہِ پَتہٕ لودھی ڈایناسٹی 1451 پٮ۪ٹھٕ 1489س تامَتھ، 1596س تامَتھ۔ تہٕ البتہ مضبوٗط اوس یہِ۔ یہِ اوس دِلہِ، یعنی 12مہِ صدی منٛز گوٚو اَتھ دِلہِ پَنٕنۍ اہمیت۔ تہٕ یِمو منٛز یِم زَن، مطلب، سٔرکٕل آف جسٹس یُس زَن اوس، اَکھ نظریہ اَکھ، فخرِ مُدبِر wrote in the 13th century, "A king cannot survive without soldiers." چونکہ دِلہِ مُتعلِق چھِ أسۍ پَران کہِ یِم تہِ اَتہِ کِنٛگ آیہِ، خصوٗصاً یُس زَن تغلق خاندان آو، خلجی خاندان آو، چونکہ یِمَن پیوٚو سٔروایِو کَرُن اَمہِ خٲطرٕ پَتہٕ یہِ پَنٕنۍ، مطلب، مضبوٗط کَرنہٕ خٲطرٕ، بیٖروٗنی حملو نِش بچاو خٲطرٕ وغیرہ۔ تہٕ اَمہِ خٲطرٕ یُس زَن چھُ، اوس أمِس، مطلب، فوج پَنُن بَناوُن، یِم زَن سولجٲرٕس ٲسۍ۔ تہٕ سولجر یِم زَن چھِ، can not live without salaries، تِمَن آسہٕ سیلری پٮ۪وان دِنۍ، تِمَن اوس تنخواہ پٮ۪وان دیُن، تِمَن اوس معاوضہٕ پٮ۪وان دیُن۔ Salaries come from the revenue collected from peasants۔ یُس زَن سیلری ٲس، یہِ اوس تِمَن پیٖزنٹٕس، یِم زَن دِلہِ آس پاس چھِ، جمنا دٔریاوَس اَپٲرۍ یَپٲرۍ چھِ، تہٕ یِمَن پیٖزنٹَن نِش۔ But peasants can pay revenue only when they are prosperous and happy۔ تہٕ پیٖزنٹٕس کَتھ صوٗرتَس منٛز دِہَن، مطلب، یہِ ریونیو، ییٚلہِ زَن تِم تَتھ قٲبِل آسان، ییٚلہِ زَن تِمَن سُہ وُسعت آسہِ ہے، دولت آسہِ ہے، باقٕے چیٖز آسہِ ہے، ییٚلہِ تِمَن خۄشحٲلی آسہِ ہے۔ This happens when the king promotes justice and honest governance. تہٕ یہِ ہیٚکہِ تِتہِ پاسِبٕل ٲسِتھ، یُس زَن بادشاہ یِمَن پٮ۪ٹھ اوس، ییٚلہِ تِمَن جسٹس دی ہے، اِنصاف دی ہے یا دیانت دٲری ہُنٛد یہِ چیٖز دی ہے۔ تَمیُک مطلب گوٚو، یہِ اوس اَکھ، اَتھ کیٛاہ چھِ وَنان، اَکھ سٔرکٕل اَکھ، یَتھ أسۍ وَنو سایکل اَکھ، کہِ بادشاہ اوس پنٛنِس رعایَس واتان اور رعایا اوس اِن ٹٔرٕن بادشاہَس واتان۔ تہٕ یہِ اوس ذٔریعہٕ، ییٚمہِ بادشاہَن رعایَس سۭتۍ احسان کوٚر، ہمدردی کٔر، اِنصاف کوٚر، رٕژر کوٚر، جان واتنوو، تَتھ صوٗرتَس منٛز گوٚو سُہ بادشاہ تیوٗت، اَتھ کیٛاہ چھِ وَنان، کامیاب، تیوٗت ہیوٚک تٔمۍ برونٛٹھ پٔکِتھ۔ تہٕ اَتھ منٛز چھُ یُس زَن اَسہِ پوٚر، گوٚبرو، اَتھ منٛز روٗد، یُس زَن لیکھان چھِ تاریٖخَس منٛز، یُس زَن یہِ ڈایناسٹی روٗز، قطب الدین ایبک اوس، شمس الدین التمش رضیہ، تہٕ یُس زَن یہِ اوس یہِ تُرکِش روٗلٲرٕس، اَتھ منٛز روٗدۍ یِم واریاہ ٹھیٖک، یعنی یِمو بَنووُکھ پَنُن یہِ، اَتھ کیٛاہ چھِ وَنان، یہِ کَلچَرَے اوس یِہُنٛد یہِ، یَپٲرۍ ٲسۍ یِم مُسلِمٕز تہٕ اِسلٲمی نظریہ یُس زَن یِہُنٛد اوس کہِ یوٗت أسۍ لوٗکَن سۭتۍ ٹھیٖک پَکو، یوٗت أسۍ لوٗکَن آرام واتناوو، یوٗت أسۍ لُکھ، اَتھ کیٛاہ چھِ وَنان، ٹھیٖک روزَن، مطمئن روزَن، اور اَمی سۭتۍ ہیٚکہِ اَکھ حکوٗمت ٹھیٖک پٔکِتھ۔ چوٗنٛکہِ اَکھ مضبوٗط فوج بَناونہٕ خٲطرٕ چھِ تِمَن تِہِنٛدِ ضروٗریات پوٗرٕ کَرٕنۍ، اور تِہِنٛدِ ضروٗریات پوٗرٕ کَرنہٕ خٲطرٕ چھِ لٲزمَن یِم زَن ضروٗریات کَمو وسٲیلو ذٔریعہٕ یِن۔ یِم زَن وسٲیِل چھِ، تِم وسٲیِل یِمَن نِش یِن، اگر تِہِنٛز حالت ٹھیٖک روزِ نہٕ کِہیٖنۍ، اگر تِم پریشان روٗدۍ، تِم ستاونہٕ آے، تِمَن تکلیٖفَس منٛز، نتیٖجہٕ نیرِ وسٲیِل یِم زَن چھِ، وسٲیِل روٗدۍ نہٕ ٹھیٖک کِہیٖنۍ۔ ییٚلہِ نہٕ وسٲیِل ٹھیٖک روٗدۍ کِہیٖنۍ، اِن ٹٔرٕن یُس زَن چھُ بادشاہ چھُ، یہِ چیٖز۔ تہٕ یُس زَن یہِ چھُ لیوٗکھمُت، یُس اَسہِ پوٚر، وۄنۍ تۄہہِ برونٛٹھ کَنہِ پوٚر مےٚ یہِ کہِ یہِ بیٚیہِ پَرٕ بہٕ اَکہِ لَٹہِ۔ A king cannot survive without soldiers and soldiers cannot live without salaries. Salaries come from revenue collected from peasants, but peasants can pay revenue only when they are prosperous and happy. This happens when the king promotes justice and honest governance. تہٕ ییٚلہِ زَن یہِ چیٖز، یہِ چھُ بہتریٖن چیٖز، یہِ چھُ وٕنکیٚنہٕ کٮ۪ن، مطلب، یُس زَن چھُ بادشاہَن خٲطرٕ تہِ، بلکہِ پرٛٮ۪تھ ساتہٕ۔ تہٕ یَتھ منٛز یُس زَن یہِ چیٖز گوٚو، یَتھ منٛز گوٚو یُس زَن تُرکِش ٲسۍ، تُرکی یِم زَن ٲسۍ، مینلی یِمو دہلی بَنووُکھ پَنُن یہِ، اَتھ کیٛاہ چھِ وَنان، مگر اَتھ منٛز گوٚو یہِ چیٖز کہِ یِمو کٔرٕکھ بَڑٕ محنت یہِ دِل بَناونَس خٲطرٕ، دِلہِ آس پاس بَناونَس خٲطرٕ اور دِلہِ ہٕنٛز یہِ سلطنت مضبوٗط بَناونَس خٲطرٕ۔ اچھا، پَتہٕ چھُ دوٚیِم چیٖز کہِ from garrison town to empire, the expansion of the Delhi Sultanate. تہٕ یُس زَن یہِ دِل چھِ، گیرِزن پٮ۪ٹھ گٔے یہِ ایمپایر، یہِ بَنیو اَکھ بٔڑ بادشاہت اَکھ، یعنی دہلی سلطنت گٔے ایکسٹینشن، یُس زَن تُہۍ ییٚتنَس وٕچھان تہِ چھُو، ییٚکیٛاہ یہِ اِنڈس دٔریاو کِنۍ یَپٲرۍ لاہور، یَپٲرۍ، یِتھ کٔنۍ چھِنہ یِم زَن یِم علاقہٕ چھِ، یہِ چھُ دِلہِ تابع پَتہٕ یُس زَن یِوان چھِ۔ اَتھ مُتعلِق، in the early 13th century, the control of the Delhi sultans rarely went beyond heavily fortified towns occupied by garrisons. یہِ اوس ییٖتِس کالَس، مطلب، یِم زَن، مطلب، محدوٗدٕے ییٖتِس کالَس، کَتھ early 13th century. The sultans seldom controlled the hinterland of the cities and were therefore dependent upon trade, tribute and plunder of supplies. تَمہِ ساتہٕ اوس بادشاہ پانہٕ تہِ اَتھ، مطلب، ییٚلہِ یہِ لۄکُٹ علاقہٕ آسہِ، تیٚلہِ چھِ ہُمَن چیٖزَن پٮ۪ٹھ آسان، یِم زَن یَتھ منٛز لیکھان چھِ۔ Controlling garrison towns in distant Bengal and Sindh from Delhi was extremely difficult. Rebellion, war, even bad weather could snap fragile communication routes. Delhi authority was also challenged by Mongol invasions from Afghanistan and by governors who rebelled at any sign of the sultan's weakness. یعنی یِم چیٖز ٲسۍ، یُس نہٕ وجہ اوس بنان کہِ دِل ٲس نہٕ، یعنی اَتھ ٲس نہٕ وُسعت لَبان کینٛہہ، یہِ ٲس نہٕ اَکھ مضبوٗط سلطنت بنان، اَکھ ایمپایر اَکھ بنان کِہیٖنۍ۔ یعنی یِم چیٖز ٲسۍ، اَکہِ طرفہٕ ٲسۍ منگولَن ہُنٛد یہِ چیٖز، بیٚکہِ طرفہٕ اوس ویدر، اَتھ سۭتۍ تہِ ہیٚکان نہٕ مُقابلہٕ کٔرِتھ کینٛہہ، بغاوتُک تہِ اوس مسلہٕ، مُختٔلِف لڑایَن ہُنٛد تہِ اوس مسلہٕ۔ یِتھَے کٔنۍ، یُس زَن اوس، کُنہِ کمزوٗری یِم زَن أمِس مطلب پَنٕنۍ ٲسۍ آسان گورنر وغیرہ یا یِم علاقَن ہٕنٛدۍ، تہٕ تِمَن ہٕنٛز تِم ویٖکنیٚس وٕچھِتھ تِم ہٮ۪کہٕ ہن اَتھ کیٛاہ چھِ وَنان پٔتۍ کِنۍ بغاوت تہِ کٔرِتھ۔ Sultanate barely survived these challenges. مسا مسا اوس یہِ اَتھ حفاظت کران، یِمو نِش تہِ پَنُن پان بچاوان۔ Its consolidation occurred during the reign of Ghiyasuddin Balban and further expansion under Alauddin Khalji and Muhammad Tughlaq. اَمہِ پَتہٕ ہسا گوٚو یہِ، غیاث الدین بلبن کٔر تھوڑا کوٗشِش بَڑنٕچ، تہٕ اَمہِ پَتہٕ گوٚو ایٚکسپیٚنشن علاؤالدین خلجی، یُس زَن خلجی دور اوس، اور اَمہِ پَتہٕ گوٚو محمد تغلق۔ چوٗنٛکہِ the first set of campaigns along the internal frontier of the sultanate aimed to consolidating the hinterlands of the garrison towns. During these campaigns, forests were cleared in the Ganga, Yamuna Doab, and hunter-gatherers and pastoralists expelled from their habitats. یعنی یِتھ کٔنۍ گٔے یہِ تھوڑا برونٛٹھ کُن۔ گوٚو یہِ یِتھ کٔنۍ گوٚبرو برونٛٹھ کُن۔ تہٕ اَمہِ پَتہٕ یُس زَن أسۍ وٕچھان چھِ، کہِ یہِ پوٚک برونٛٹھ کُن 13مہِ صدی، 14مہِ صدی منٛز۔ These lands were given to the peasants and agriculture was تہٕ یوٚتامَتھ پَرو أسۍ آز گوٚبرو۔